السلام علیکم، hello everyone, hope you all are doing well. Welcome back to our new vlog. تو جی جا رہے ہیں ہم آج میری نانی کے پاس، کیونکہ وہ بیمار ہے، ہمیں جانا ہے خبر پوچھنے۔ تو آز چھُ اَسہِ رَنُن لِسہٕ تہٕ ٲلوٕ۔ خبر لِسہٕ چھِ یَتھ وَنان کِنہٕ نُنَر، یہ مجھے نہیں پتا ہے۔ اور یہ میں نے اپنے ہی گارڈن سے نکالا ہے۔ یہ آلو ایک والا بڑا نکلا، باقی سارے چھوٹے چھوٹے ہیں، یہ دیکھیں۔ تو یَپٲرۍ تھوٚو مےٚ یہِ صاف کٔرِتھ۔ تہٕ وۄنۍ ژارٕ بہٕ یِم ٲلوٕ تہِ، یِم چھِ اَسہِ پنٛنہِ گَرِکۍ ٲلوٕ۔ تہٕ وٕچھو کِژھ بَنہِ ریسِپی۔ مےٚ چھِ ویسے فی الحال یہِ سیُن رَنُن آز گۄڈٕنِکہِ لَٹہِ، تہٕ کَرو بسم اللہ۔ تہٕ ییٚتنَس اوٚن مےٚ یہِ نُنَر کِنہٕ لِسہٕ چھِس وَنان، یہِ چھُ مےٚ گۄڈٕنٮ۪تھ کَنفٲرٕم کَرُن۔ یہِ اوٚن مےٚ چھٔلِتھ، یہِ اوس مےٚ صاف تھوٚومُت کٔرِتھ، اوٚتَس تانی کوٚر مےٚ یہِ صاف تہٕ وۄنۍ اوٚن مےٚ یہِ چھٔلِتھ۔ تہٕ بیٚیہِ چھِ اَسہِ ییٚتنَس یِم پنٛنہِ وارِ ہِنٛدی ٲلوٕ، یِمَن تُل مےٚ کَوَر، کیٛازِ یِم چھِ اَسہِ پنٛنہِ وارِ ہِنٛدۍ کٲشِرۍ ٲلوٕ چھِ، یِمَن چھُ باسان یِمَن چھُ شاید کَوَر تُلنُے، مگر یِم چھِ مطلب وٕنہِ، کٲشِرۍ ٲلوٕ چھِ پَتہٕ کَوَر تُلِتھ تہِ باسان یِتھی، کیٛازِ یِم ٲسۍ نِکۍ نِکۍ تہٕ یِم چھِ أڑۍ نِکۍ نِکۍ۔ یِم أنۍ مےٚ ماشاء اللہ پنٛنہِ وارِ منٛز چھِ اَسہِ یہِ سورُے۔ یہِ تھوٚو مےٚ گَنٛڈٕ اَکھ ژٲرِتھ، یہِ تہِ چھُ پنٛنہِ وارِ ہُنٛدُے، ٲلوٕ تہِ چھِ پنٛنہِ وارِ ہُنٛدُے، اینڈ یَس، رُہَن تہِ چھُ پنٛنہِ وارِ ہُنٛدُے۔ تہٕ یِم اَتھٕ گٔے مےٚ خراب، یِم کَرے مےٚ صاف، مگر یِم گٔے یِمو نَیو ٲلوو سۭتۍ خراب۔ تہٕ کینٛہہ چھُنہٕ، گژھان وارٕ وارٕ ٹھیٖک۔ تہٕ وۄنۍ یَپٲرۍ لوگ مےٚ پریشر کُکرَس منٛز تیٖل، یہِ آو، اَتھ ترٛاوو أسۍ گَنٛڈٕ، یُس مےٚ ژٲرِتھ چھُ تھوٚومُت۔ بسم اللہ۔ تیٖتِس کالَس گَنٛڈٕ گژھِ فرٛاے، تیٖتِس کالَس تھاوٕ بہٕ یہِ رُہَن تہِ صاف کٔرِتھ۔ یہِ تہِ چھُ اَسہِ پنٛنہِ وارِ ہُنٛد، ماشاء اللہ۔ گَنٛڈٕ گوٚو تھوڑا بہت گولڈن تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز ٲلوٕ۔ بسم اللہ۔ یہِ کَرہوکھ أسۍ فرٛاے گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ۔ یِم ٲلوٕ گٔے نٮ۪صٕف فرٛاے تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یہِ نُنَر۔ بسم اللہ۔ میون اَتھٕ کٔرۍزیو تُہۍ اِگنور، کیٛازِکہِ یہِ چھِ وارِ کٲم کَرنہٕ سۭتۍ گٔمٕتۍ یِم آز خراب۔ تہٕ کینٛہہ چھُنہٕ پَرواے، اِنشاء اللہ گژھن یِم بیٚیہِ جلدی ٹھیٖک۔ تہٕ کَرو أسۍ ییٚتٮ۪تھ یہِ نُنَر فرٛاے ٲلوَن سۭتۍ۔ یہِ چھُ مگر واریاہ زیادٕ فرٛاے کَرٕنۍ۔ ییٚتنَس اوٚن مےٚ یہِ پنٛنہِ وارِ ہُنٛد رُہَن پھوٚل اَکھ چھٔلِتھ تہٕ یہِ تہِ ترٛاوہوس۔ تھوڑا بہت ہیوٚتُن یہِ فرٛاے گژھُن تہٕ وۄنۍ ترٛاوہوس یہِ نوٗن چمچہٕ اَکھ تہِ اوٗرۍ۔ یہِ ترٛاوہوس۔ اَصٕل پٲٹھۍ مِکٕس کٔرِتھ چھُ وۄنۍ اَتھ بیٚیہِ پیٛارُن، تاکہِ یہِ پوٗرٕ پٲٹھۍ گژھن یِم فرٛاے گژھٕنۍ، نَتہٕ چھِ اَتھ سبزی مُشِک روزان۔ ییٖتِس کالَس سِنِس تٔلیُن لَگہِ، تیٖتِس کالَس ترٛاوو أسۍ یہِ ژٲریُن یُس چھُ، ٲلوٕ ژھۄٹھ، یہِ لِسہٕ ژھۄٹھ، یہِ ترٛاوو أسۍ نیٚبرٕ کَنۍ مٔمی ہِنٛزِ گایہِ، یۄس مٔمی اَسہِ گاو چھِ رَچھان۔ لگ بگ گٔے یَتھ سۭتۍ 10 مِنَٹ تٔلیُن چَلان، تہٕ وۄنۍ دِمو أسۍ اَتھ، ترٛاوہوس یہِ مصالہٕ، بٲدیان پاوڈَر 1.5 چمچہٕ۔ چھُ وۄنۍ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ وۄنۍ ترٛاوہوس لیٚدرِ چمچہٕ اَکھ تہِ اوٗرۍ۔ بسم اللہ۔ کَرہون مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوہوس مرژٕوانٛگَن تہِ اوٗرۍ۔ بسم اللہ۔ مرژٕوانٛگَن ترٛاوہوس 2.5 چمچہٕ۔ کَرون مِکٕس اَصٕل پٲٹھۍ۔ وۄنۍ چھِ یِم اَصٕل پٲٹھۍ بیٚیہِ تٔلیُن دیُن۔ تٔلیُن چھُ یِمَن جٲری تھاوُن۔ وۄنۍ ترٛاوہوس رَسہٕ گِلاس اوٚڑ۔ رَس چھُ یَتھ تھوڑا کَم پَہَم ترٛاوُن۔ رَس ترٛوو مےٚ یَتھ تہٕ وۄنۍ اَنو اَتھ گرٛٮ۪کہٕ زٕ ژور تہٕ گوٚو سٲنۍ ریسِپی تیار۔ سیُن میون گوٚو تیار۔ تۄہہِ وَنہٕ بہٕ سُہ سیُن، سۄ سبزی کَتہِ ٲس مےٚ أنمٕژ۔ راتھ ٲسٕس بہٕ وارِ منٛز رازما تُلان تہٕ تٔتھی درٛاے مےٚ یہِ سبزی تہِ۔ مےٚ ٲس نہٕ پَتہ یہِ چھُ یِوان رَننہٕ، مےٚ دوٚپ یہِ چھُ گاسہٕ آمُت، ژھٕنو کٔڑِتھ۔ لیکن ممی ووٚن کہِ یہِ چھُ رَنُن، اَتھ چھُ مَزٕ گژھان ٲلوَن سۭتۍ، ہٮ۪مبَن سۭتۍ۔ سو میں نے آج وہ یہ ریسِپی بنا لی۔ بیٚیہِ تُلۍ مےٚ وارِ منٛز یِم رازما، وۄنۍ کَڑو أسۍ یِمَن پھٔلۍ تہٕ پَتہٕ ہۄکھناوو، لَگہِ یہِ وِنٹرَس منٛز اِنشاء اللہ۔ ییٚتنَس مۄکلاو بہٕ یِمَن رازماہَن پھٔلۍ کٔڑِتھ تہٕ تَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ سٲنۍ أزِچ ریسِپی کِژھ بَنے۔ تو جی، یہاں پہ ہم چیک کریں گے اپنی ریسیپی۔ ماشاءاللہ، ماشاءاللہ، بہت ہی اچھی بنی ہے۔ واو، خوشبو بھی اچھی آ رہی ہے۔ آلو بھی سافٹ ہو چکے ہیں۔ کٔنۍ فرٛجَس منٛز؟ دَدا، نانو بناؤ، نانو۔ نانو کو کیا کریں گے پہلے؟ ٹک ٹک۔ أسۍ بناوو نانو۔ بسم اللہ۔ تو جی، یہاں پہ ہم نے لیا ہے قربانی کا میٹ، اس کو کریں گے ابھی چاپ، پھر پکائیں گے، بنائیں گے ایک اچھی سی ریسیپی۔